बिस्मिल्लाहिर्रहमानिर्रहीम। अस्सलाम वालेकुम रहमतुल्लाहि वबरकातुहू। प्यारे बच्चों, आज हम जो सबक पढ़ने जा रहे हैं उसका नाम है मेरी मेरी क्वेरी। प्यारे बच्चों, ये आपकी 5वीं जमात की उर्दू किताब से लिया गया है। प्यारे बच्चों, आज का जो ये सबक है इसका आधा हिस्सा हमने कल पढ़ा था और आज हम सबक का बाकी हिस्सा पढ़ेंगे। आप सबक की तरफ ध्यान रखें। प्यारे बच्चों, आज का सबक है 1894 ईस्वी में उन्होंने एक मशहूर साइंसदान पैरी क्यूरी से शादी की। यानी मैरी क्यूरी ने 1894 ईस्वी में एक मशहूर साइंसदान जिसका नाम पैरी क्यूरी था उसी से शादी की। दोनों मियाँ बीवी एक साथ काम करने लगे। उन्हें यूरेनियम के मौजू से दिलचस्पी पैदा हो गई। कच्चे यूरेनियम से रोशनी की किरणें फूटती हैं, लेकिन उस वक़्त किसी को ये मालूम नहीं था कि ये किरणें क्या हैं और इनका क्या इस्तेमाल हो सकता है। प्यारे बच्चों, दोनों मियाँ बीवी को इन किरणों का राज मालूम करने की धुन सवार हो गई, यानी फिक्र सवार हो गई। मैरी को यकीन था कि इनमें ज़रूर कोई ऐसा जौहर छुपा हुआ है जिससे अभी तक दरियाफ्त नहीं किया गया है। इस नामालूम जौहर को तलाश करने के लिए उन्होंने एक पुराने और बोसीदा मकान में अपनी तजुर्बागाह बना ली। यानी दोनों ने एक पुराने और बोसीदा मकान में अपनी तजुर्बागाह बना ली। यानी जहाँ वो तजुर्बा कर रहे थे, जहाँ वो दोनों बरसों यूरेनियम पर मुख्तलिफ तजुर्बे करते रहे। पैरी क्यूरी तो कभी कभी बहुत ही मायूस हो जाते, मगर मैरी क्यूरी ने हिम्मत नहीं हारी। वो खुद भी जी जान से मेहनत करती रही और साथ ही अपने शौहर का हौसला भी बढ़ाती रही। प्यारे बच्चों, याद रखना, मेहनत कभी रायगान नहीं जाती। यानी किसी की मेहनत कभी रायगान नहीं जाती। आखिर वो दिन आ ही गया जब ये दोनों मियाँ बीवी अपने तजुर्बों में कामयाब हो गए और उन्हें अपनी मेहनत का फल मिल गया। एक दिन दोनों शाम को अपनी तजुर्बागाह से थके मांदे घर लौटे, मगर दोनों बेचैन थे, आराम से सो न पाए और दोबारा तजुर्बागाह की तरफ चल दिए। तजुर्बागाह के करीब पहुँचे, खिड़की से अंदर झांका तो दोनों मबहूत रह गए। हैरान हो गए। अंदर मेज़ों पर रखे प्यालों से धीमी धीमी नीली शाएं फूट रही थीं। इन दोनों की खुशी की कोई इंतहा न रही। यानी उनको इन दोनों की बहुत खुशी हुई। उन्होंने आखिरकार एक नया जौहर दरियाफ्त कर ही लिया। ये नया जौहर रेडियम था। प्यारे बच्चों, सारी दुनिया में इस दरियाफ्त का शोहरत फैल गई। अगले ही बरस अगले ही साल 1905 ईस्वी में मैरी क्यूरी और इसके शौहर पैरी क्यूरी को तबीयत में दुनिया का सबसे बड़ा इनाम नोबेल प्राइज़ दिया गया। प्यारे बच्चों,
میری کیوری نے یورینیم پر اپنا کام جاری رکھا اور اس سلسلے میں کئی مفید باتیں معلوم کیا ہیں۔ اس کام کی زبردست تعریف ہوئی اور 1911 میں میری کیوری کو دوسری مرتبہ نوبل پرائز سے نوازا گیا، یعنی 1911 میں میری کیوری کو دوسری مرتبہ نوبل پرائز سے نوازا گیا۔ پیارے بچوں، ریڈیم ایک بہت ہی کارآمد جوہر ہے۔ یہ بہت سی مہلک بیماریوں کے علاج میں کام آتا ہے۔ اس جوہر کی دریافت اور اس سے زیادہ فائدہ حاصل کرنے کی کوشش میں زندگی بھر یہ خاتون سائنسدان تجربوں کے دوران نکلنے والی تیز شعاعوں کو اپنے جسم پر برداشت کرتی رہی۔ یہ شعاعیں ان کے بدن پر اثر انداز ہوئیں، جس کے نتیجے میں میری کیوری کو خون کا کینسر یعنی لیکیمیا ہو گیا، اور 4 جولائی 1934 کو انسانیت کی یہ محسن اور عظیم سائنسدان اس دنیا سے چل بسی۔ پیارے بچوں، آپ اس سبق کو خود پڑھیں اور ان الفاظ کو الفاظ میں نے کل آپ کو بتائے ہیں اور ان کو یاد کریں۔ پیارے بچوں، بونتے کشر پڑتی ہے 1894 میں انہوں نے ایک مشہور سائنسدان پیری کیوری سے شادی کی۔ یعنی اس میری کیوری اوس 1894 مز کور أکس مشہور سائنسدان یس ناو اوس پیری کیوری، تٔتھۍ سۭتۍ کوٚر أمۍ خاندر، تہٕ دۄنوَے ٲسۍ یِم میاں بیوی، یعنی یہ تجربہٕ کران روٗدۍ یِم یِکوَٹہٕ روٗدۍ تجربہٕ کران، تہٕ یِمن تہٕ یوٗرینیم کِس موضوٗعس سۭتۍ ٲس یِمن دلچسپی، گٔے یِمن دلچسپی پٲدٕ۔ کچے یعنی کوچ یورینیم، یعنی کچے یورینیم سے روشنی کی کرنیں پھوٹتی ہیں، یعنی کوچ یُس یورینیم اوس اَمہِ کہِ روشنی ہٕنٛز کرنہٕ یۄس کرنی یِم آسہٕ اس وقت کسی کو یہ معلوم نہیں تھا، یہ اوس نہٕ کٲنٛسے معلوم تمہِ وقتہٕ کہ کرنیں کیا گئے اور ان کا کیا استعمال ہو سکتا ہے اور امیُک کیا استعمال ہیٚکو کٔرِتھ۔ تہٕ دۄنوَے میاں بیوی روٗدۍ یِمن کرنن ہُنٛد راز معلوم کرنہٕ کِس فکرِ منٛز، تہٕ میری کیوری اوس یقین کہ ان میں ضرور کوئی ایسا جوہر چھپا ہوا ہے، یعنی یمن کرنن منٛز تہِ چھُ ضرور آسہِ کانٛہہ نتہٕ کانٛہہ جوہر چھپِتھ، ییٚمہِ سۭتۍ جسے ابھی تک دریافت نہیں کیا گیا، یُس نہٕ وُنیُک تام دریافت آو کرنہٕ کینٛہہ، یعنی کٲنٛسہِ ہیٚوک کٔرِتھ۔ اس نامعلوم جوہر کو تلاش کرنے کے لیے انہوں نے ایک پرانے اور بوسیدہ مکان میں اپنی تجربہ گاہ بنا لی۔ یم تجربہ کرنے خٲطرٕ، یعنی اتھ پٮ۪ٹھ تجربہ کرنے خٲطرٕ اتھ نامعلوم جوہرس پٮ۪ٹھ تجربہ کرنے کِس تلاشس منٛز کوٚر یِمو اکھ پرٛون مکان بوسیٖد، یعنی خراب مکان یُس اوس گوٚمُت، یعنی پھُٹمُت ٹوٗٹا پھوٗٹا مکان روٚٹ یِمو تجربہ کرنے خٲطرٕ، کوٚر یِمو استعمال، تہٕ اتہِ روٗدۍ یِم اتھ مکانس منٛز، پرٲنِس مکانس منٛز واریاہن ؤرین اتھ یوٗرینیمس پٮ۪ٹھ مختلف تجربہٕ کران، تہٕ پیری کیوری ٲس کُنہِ ساتہٕ، یعنی یُس أمۍ سُنٛد خانٛدار اوس پیری کیوری یس ناو اوس، یہِ اوس کُنہِ مایوٗس تہِ سپدان، مگر یُس أمۍ سٕنٛز خانٛدارِنۍ ٲس یس ناو اوس میری کیوری، تہٕ یہِ ٲس نہٕ ہٮ۪مت ہاران کینٛہہ، أمۍ ہٲر نہٕ ہٮ۪مت کینٛہہ، تہٕ سُہ روٗز
پان یعنی دل جان سان محنت کران اور سۭتی روٗد پنٛنِس خانٛدارَس یعنی شوہر یُس اوس خانٛدار پیری کیوری تسُنٛد حوصلہٕ روٗد بڑاوان. تہٕ ٹاٹھیو بچو یاد تھاوُن چھُ کہِ محنت چھِنہٕ کٲنٛسہِ ہٕنٛز محنت چھِنہٕ زانٛہہ رایہِ گان ہٮ۪کان گٔژھِتھ یعنی ضایہِ گژھان. ٲخٕر آو سُہ دۄہ ییٚلہِ دۄنوَے میاں بیوِ پنٛنٮ۪ن تجرُبن منٛز کامیاب گٔے اور یِمن میوٗل پنٛنہِ محنتُک پھل. تہٕ اَکہِ دۄہ ٲسۍ یِم پنٛنِس أکِس تجرُبہٕ گاہس منٛز یعنی شامکہِ وقتہٕ سٮ۪ٹھاہ تھٔکۍمٕتۍ ٲسۍ تھٔکِتھ ٲسۍ گرٕ پکان. گرٕ وٲتۍ یِم مگر دۄنوَے ٲسۍ بے چین یعنی بے قرار ٲسۍ. آرام سان ہیٚکۍ نہٕ یِم بِہِتھ تہٕ یِم گٔے اَمہِ پتہٕ دُبارٕ پنٛنِس تجرُبہٕ گاہس کُن. تجرُبہٕ گاہس قریٖب ییٚلہِ وٲتۍ یِم تہٕ دارِ کِنۍ اوس أنٛدرٕ کُن یعنی اکھ دارِ کِنۍ دِژٕکھ نظر تہٕ دۄنوَے گٔے مبہوٗت یعنی حیران گٔے. مبہوٗت گوٚو حیران گژھُن مبہوٗت گٔیے یعنی حٲران گٔیے. اندر ٲس میزن پٮ۪ٹھ یِمن پیالن سۭتۍ یعنی نِجہِ کِرنہٕ یعنی شایے کِرنہٕ پیٚوان. تہٕ دۄنوَے گٔے سٮ۪ٹھاہ خۄش. تہٕ ٲخٕر کار کوٚرُکھ یِمو ٲخٕر کار اکھ نوٚو جوہر دٔریافت یتھ ناو چھُ یہِ جوہر اوس یہِ نوٚو جوہر اوس اتھ اوس ناو ریڈیم. تہٕ سٲرسٕے دُنیاہس منٛز پھٔہلے شہرت. سٲرسٕے دُنیاہس منٛز اَمہِ دٔریافتٕچ شہرت پھٔہلے سٲرسٕے دُنیاہس منٛز. تہٕ آیندٕ یِنہٕ وٲلۍ ؤریَس منٛز یعنی 1905 عیسویَس منٛز میری کیوری تہٕ أمۍ سُنٛد خانٛدار میوٗل یِمن اَتھ یعنی میری کیوری تہٕ أمۍ سٕنٛدِس خانٛدار پیری کیورس میوٗل طبیعتس منٛز اَتھ تجرُبہٕ کرنہٕ کِس بارس منٛز دُنیاہُک ساروی کھۄتہٕ بوٚڑ انعام یتھ ناو چھُ نوبل پرایز. ٹھاٹھیو بچو أزیُک سٲکھ پرو أسۍ یُتُے تہٕ کٔرِو یاد دِیِو اِجازت. خدا حافظ.